فِکرے چھُنہٕ تَران مسجد پاکَس منٛز کَم موضوٗع وَنو. مسجد پاکَس منٛز ٲسۍ وَنان مسلہٕ مسٲیِل ٲسۍ بیان کَران, تَتھ ٲسۍ لُکھ وَنان فیس بُکَن پٮ۪ٹھ ٲسۍ کوٚمٮ۪نٛٹَن منٛز, یوٗٹیوٗبَس پٮ۪ٹھ کوٚمٮ۪نٛٹَن منٛز, فَلٲنۍ فَلٲنۍ بُزرگ اوس وَنان, جوان اوس اَسہِ وَنان, دَپان اوس یِم چیٖز پَزَن نہٕ مسجد پاکَس منٛز تُلٕنۍ, کیٛازِ اَمہِ سۭتۍ چھُ وۄتھان فِتنہٕ. اَچھا تیٚلہِ کیٛاہ چھُ کَرُن؟ تیٚلہِ کٔرِو سا اَمہِ, تُہۍ کٔرِو کٲم, اَسہِ نہ وَنان یِم, دَپان چھِ تُہۍ کٔرِو کٲم, آز چھِ فِتنہٕ, جوان چھِ فِتنَن منٛز مُبتلا, بُزرگ چھِ فِتنَن منٛز مُبتلا, تُہۍ کٔرِو کٲم, مسجد پاکَس منٛز چھیٖڑِو تِم موضوٗع تاکہِ جوان بَچَن کَمہِ نِش حظ, فِتنو نِش بَچَن. اَچھا ییٚلہِ وۄنۍ فِتنَن پٮ۪ٹھ کَتھ چھُ کَران, مےٚ کَرے پٔتۍمہِ لَٹہِ شاہیٖن مسجد منٛز جُمعہ پَران پَران کَرے مےٚ کَتھ اَکھ کہِ بہٕ اوسُس اَکہِ دۄہ گاڑِ منٛز اور مےٚ چھُ اَکھ بُزرگ وَنان, مولوی صٲب وَنان, دوٚپُن ہے مےٚ نِش آو اَکھ نَفر, تٔمۍ ووٚن مےٚ کٔر اِمامِ مہدیَس سۭتۍ بیعت. کیٛاہ ووٚنُن حظ؟ مےٚ کٔر اِمامِ مہدیَس سۭتۍ. دوٚپُن مےٚ کُس کَتہِ چھُ؟ دوٚپُن تٔمۍ دوٚپ سُہ چھُ پٲکِستان. دوٚپُن مےٚ دوٚپُس ژٕ کَر توٚرُکھ تور بیعت کَتہِ کٔرٕتھ؟ دوٚپُن تٔمۍ ووٚن سُہ چھُ کَرناوان آن لاین بیعت. کیٛاہ کَرناوان حظ؟ حالانکہِ چھُنہ یہِ سیوٚد دجال, یُس نَفر اعلان کَرِ پٲکِستانَس منٛز پَتہٕ کَرنایہِ بیعت اِمامِ مہدی رحمتہ اللہ علیہ سٕنٛدِس ناوَس پٮ۪ٹھ, یہِ چھُنہٕ واضح طور پر, یہِ چھُ دجال. اَچھا دُنیِہٕکۍ نَفر چھِ تٔمِس سۭتۍ پھسیمٕتۍ, اَتھ خٕلاف کوٚر اَسہِ بیان, جوانَن ووٚن تُہۍ بٔچِو, بُزرگَن ووٚن اَمہِ فِتنہٕ نِش بٔچِو. ییٚلہِ بیان کھوٚڑ نہ سوشَل میٖڈیاہَس, میون بیان چھُنا, مےٚ تھووُکھ نہٕ کانٛہہ تان سیوٚد, ہر أکِس أکِس تانَس چھِ لیکھ, کَران چھِ شیعہ حضرات, تِمَن باسیو ذٔرکِنۍ یِمَے چھِ سٲنِس اِمامِ مہدی رحمتہ اللہ علیہ وَنان, حالانکہِ أسۍ اہلُ سُنہ وَل جماعت چھِ اِمامِ مہدی رحمتہ اللہ علیہ پٮ۪ٹھ اعتقاد تھاوان, اَسہِ چھُ تٔمِس اِمامِ مہدی رحمتہ اللہ علیہ پٮ۪ٹھ اعتقاد یُس اِمامت کَرِ مسجِدِ کَتھ منٛز حظ, جامعہ مسجِد اُمویَس منٛز کَرِ اِمامت, اور پٔتھۍ کِنۍ اَسہِ مُقتدی حضرت عیسیٰ علیہ الصلوۃ والسلام, اور أسۍ چھِ تٔمِس اِمامِ مہدی رحمتہ اللہ علیہ پٮ۪ٹھ اعتقاد تھاوان ییٚمِس مُتعلِق کایناتُک پیغمبر فرماوان صلی اللہ علیہ وسلم المہدی یو منا اہل البیت, اِمامِ مہدی رحمتہ اللہ علیہ میانہِ گرٕ والیو منٛز, اور أسۍ چھِ تٔمِس اِمامِ مہدی رحمتہ اللہ علیہ پٮ۪ٹھ اعتقاد تھاوان یُس سَتَن ؤرۍیَن حکوٗمت کَرِ, دُنیاہَس منٛز ظُلم تہٕ جبر ختم کَرِ, عدل و انصافُک معاملہٕ کَرِ, أمِس اِمامِ مہدی رحمتہ اللہ پٮ۪ٹھ چھِ أسۍ اعتقاد. مےٚ کٔمِس کوٚر رد؟ ہُمِس دجالَس یُس پاکِستانُک اوس, اَتھ تہِ تھووُکھ نہٕ وار کینٛہہ, اَکھ پرٛٮ۪تھ کُنہِ تانَس چھِ لیکھ, پرٛٮ۪تھ کُنہِ تانَس چھِ لیکھ. پَتہٕ سوٗنٛچ مےٚ دوٚپ ہے نہ تھووُکھ ہُتھ وار, چھیڑان ٲسۍ مسٲیِل ٲسۍ وَنان, تَتھ دوٚپُکھ فِتنہٕ چھُ تُلان, اَسہِ وَنیو کیٛاہ چھُ کَرُن, دَپیوکھ اُمَتَس منٛز یِم فِتنہٕ ؤتھۍمٕتۍ چھِ تِمَن کٔرِو, تِم کٔرِو ختم, وۄنۍ تِم تَتھ تہِ چھِ پٔتھۍ کِنۍ لیکھٕ. پَتہٕ پیٚیہِ مےٚ سۄ مِثال یاد, کَہاوَت چھِنہ کٲشرِس منٛز دَپان زٕ مٔلۍ پٔتھٕر درٛایہِ, سَوٲرۍ چھےٚ گُر سۭتۍ, مول کھوٚت گُرِس تہٕ نیٚچوٗ تھوٚوُن پایدٔلۍ, ییٚلہِ بٔستی کِنۍ درٛاے دوٚپُکھ اوہ اوہ کیُتھ بےرحم مول چھُ, موسوٗم چھُنہٕ تھوٚمُت پَتھر, پانہٕ چھُ کھوٚتمُت گُرِس, أمِس گوٚو احساس یہِ ووت بۄن تہٕ نیٚچوٗ کھولُن. ییٚلہِ وۄنۍ بیٚیہِ بٔستی کِنۍ درٛاے دوٚپُکھ وٕچھ بے شور نیٚچوٗ, اولادا کیٛاہ چھُ, شعوٗر مہ چھُس, مول چھُنہٕ تھوٚمُت پایدٔلۍ تہٕ پانہٕ چھُ کھوٚتمُت سوارِ. یِمو کٔر کٲم, یِم کھٔتۍ دۄنوَے, کیٛاہ کھٔتۍ حظ, مِثال چھےٚ سَمٕجھ یِوان, یِم کھٔتۍ دۄنوَے, نہ یِمَن اوس نہٕ پٮ۪ٹھٕ کِنۍ پٔتھۍ کِنۍ گوٚمُت, کھَچیو اَکھ تہٕ تٔمِس تہِ پٔتھۍ کِنۍ, کھَچیو بیٛاکھ تہٕ تٔمِس تہِ پٔتھۍ, یِم کھٔتۍ وۄنۍ دۄنوَے, درٛاے بیٚیہِ بٔستی کِنۍ. ییٚلہِ بٔستی والیو وٕچھ دوٚپُکھ کۭتیٛاہ ظٲلِم چھُ, أمِس معصوٗم نٮ۪زبٲنی چھِ کھٔتۍمٕتۍ زٕ زٕ, یِم چھِ کَران کٲم, یِم ؤتھۍ دۄنوَے بۄن, کیٛاہ ؤتھۍ حظ, یِم ؤتھۍ دۄنوَے بۄن, درٛاے بیٚیہِ بٔستی کِنۍ. دوٚپُکھ وٕچھ بے عقل, سَوٲرۍ سۭتۍ بیٚیہِ پَکان پایدٔلۍ, یِم آے نہٕ تنٛگ, یِم گٔے ییٖتۍ مجبوٗر, یِمو تُل گُرُے نَکھَس, نہ تھووُکھ اَسہِ ہُتھ وار, نہ تھووُکھ اَسہِ یَتھ وار.